کران کِہیٖنۍ وَدٕ۔ نہ ڈاکٹرس کیٛاہ گژھِ؟ نہ چھِ نہٕ ڈاکٹر تہِ۔ موج ٲسۍتن کٲنٛسہِ تہِ ہٕنٛز، ماجہِ ہٕنٛدِ آلو چھِ جِگر ژٹان۔ پنٕنۍ دٔلیٖل کیٛاہ چھے ژےٚ؟ ییٚمِس ماجہِ ہٕنٛز آواز بوٗزتو آز۔ یہِ چھِ واریاہ مجبوٗر۔ کٲنٛسہِ چھُنہٕ آسان شوق، مگر حالات چھِ اِنسانَس بادشاہ ٲسِتھ فقیٖر بناوان۔ یہِ موج چھےٚ وَنان، مےٚ چھِنہٕ ڈاکٹر تہِ پونٛسہٕ رَٹان کِہیٖنۍ، کیٛازِ یہِ چھُ لاچٲری ہُنٛد تہٕ غُربتُک سبب۔ أمِس چھُنہٕ کماوَن وول تہِ کٕہٕنۍ۔ پنٕنۍ موج سمجھِتھ کٔرۍزیو أمِس ماجہِ ہٕنٛدِ خٲطرٕ سٲری دُعا۔ أمِس ماجہِ یِم تہِ غم تہٕ پریشٲنی چھِ، اللہ تعالیٰ کٔرِنَس دوٗر۔ أمِس چھُ یہِ ڈِپریشن گوٚمُت۔ بیٚیہِ چھِ یہِ موج پانہٕ تہِ بٮ۪مار، ییٚمہِ اچھا، ژےٚ چھُے نا گرس منٛز ییٚتہِ کٕہٕنۍ؟ نہ، نہ، مےٚ چھُنہٕ۔ چھِ پانے وَنان، مےٚ چھِنہٕ ڈاکٹر تہِ پونٛسہٕ رَٹان کِہیٖنۍ۔ کمرٕ زٕ بہٕ تھاوٕ ہا وۄنۍ کِرایہِ دار کمرس۔ اللہ تعالیٰ پوشنٲیِن پرٛٮ۪تھ أکِس مٲلِس ماجہِ ہُنٛد سر۔ کیٛازِ مول موج چھِ آسان سلامہِ روٚستُے غلام۔ وۄنۍ چھِ ییٖژاہن مول موج دَپان موج، أسۍ ہسا ٲسۍ شاہ، أسۍ ٲسۍ چھِنہ وَنان سُہ أتنی شاہ، أتنی گدا، دَپان قۄربان ٲسۍ کران۔ قۄربان تانۍ ٲسٕس کران، پانٛژھ شےٚ نیٚچوۍ ہٮ۪کان أمِس مٲلِس ماجہِ پٲلِتھ۔ پَتہٕ چھِ آسان پانہٕ ؤنۍ کَتھ کران، مول موج کٔمِس نِش روزِ؟ رٮ۪تَس روزِ أکِس نیٚچوِس نِش، رٮ۪تَس روزِ بیٚکِس نیٚچوِس نِش۔ خبر کوتاہ کھوٚتمُت۔ یہِ چھِ سانہِ سماجٕچ حالت۔ معلوٗم۔ یہِ چھا گۄڈٕ وٕچھو أسۍ یہِ ویٖڈیو کلِپ، یہِ موج کیٛاہ چھِ وَنان، اَمہِ پَتہٕ کَرو أسۍ مزید برٛونٛہہ۔ وۄنۍ چھَس بسان ییٚتہِ ہمدانیہ کالنی۔ اچھا، بیٚمنہِ؟ بیٚمنہِ، بیٚمنہِ، ہاوُس نمبر 23۔ House number 23۔ وۄنۍ کیٛاہ چھُ، ژےٚ کیٛاہ کَتھ؟ ییٚمۍ ماجہِ کوٚر مےٚ برابر شیٚیو رٮ۪تو پٮ۪ٹھ فون، میٛٲنۍ آواز واتناو تہٕ پبلِکس تانٮ۪تھ۔ باقٕے بہٕ چھُس نہٕ کٲنٛسہِ اکاوُنٛٹ نمبر دِوان کینٛہہ، کٲنٛسہِ چھُس نہٕ، مےٚ چھِنہٕ کانٛہہ سٹوری کرٕنۍ کینٛہہ۔ تہٕ ییٚمِس ماجہِ ہٕنٛز آواز بوٗزِو تُہۍ تہِ۔ بوٗزِو میٛٲنۍ آواز۔ مےٚ چھُنہٕ نٲلۍ لاگنَس کیُتھ۔ تۄہہِ خۄدایا کیٛاہ کوٚرتھم خۄدایا؟ مےٚ اوس نہٕ اوترٕ نیٚچوِس تہِ نہٕ نٲلۍ پھیران، أمِس تہِ اوس نہٕ پَتہٕ پھیران۔ بیٚچھنہِ چھَس نیران تہٕ سودا چھَس سوٚمبراوان وارٕ وارٕ۔ بیٚچھنہِ چھا تہِ نیران؟ بیٚچھنہِ، تَتھ چھُم خۄدا تہٕ رسوٗل۔ یورٕ چھُس اوٗٹھ، اور کھٔژٕس، کیٛاہ چھِ وَنان اَتہِ، یہِ شی محلَس منٛز۔ تَتہِ آم چکر، تَتہِ ژٲنِس ہسپتال، تَتہِ بوٚرہَم گُلہِ۔ پَتہٕ دیُتنم تٔمۍ ڈاکٹرَس 1000 رۄپیہِ۔ ٹھیٖک، ٹھیٖک، ٹھیٖک۔ وۄنۍ کیٛاہ چھَکھ ژٕ وَنان؟ وۄنۍ چھَس بہٕ اپیٖل کران، مےٚ کٔرِو مدد، مےٚ کٔرِو، میون گرٕ یِیِو، وٕچھِو، کٔرِو عٲش کٔرِتھ، معلوٗم کٔرِو محلَس منٛز تہِ۔ تۄہہِ ییٚلہِ نہٕ یِہوٚے کَتھ پوٚز آسہِ، پَتہٕ یہِ تۄہہِ شوٗبہِ تہِ کٔرِو ماجہِ۔ اَمہِ اوس کیٛاہ وَنو؟ پٮ۪ٹھٕ چھُ ماہِ مُبارک، بہٕ چھَس روزان، روزان رٮ۪تہٕ کِس رٮ۪تَس۔ روزدار چھکھٕ روزان؟ بہٕ چھَس رٮ۪تہٕ کِس رٮ۪تس، بہٕ چھَس سارَس ژوٚٹ۔ أمِس ووت مےٚ بِچارِ برابر ووت مےٚ أمِس شےٚ رٮ۪تھ یِوان گرٕ میون۔ کٔژِ لٹہِ آیا گرٕ میون؟ ترٛیٚیہِ لٹہِ، ترٛیٚیہِ ژورِ لٹہِ۔ فونن ہٕنٛز چھَنہٕ دٔلیٖلٕے، فون کۭتیاہ چھَسَکھ۔ راتھ شامَن تہِ کوٚرمَس، رٲتۍ تہِ کوٚرمَس، دوٚپمَس بہٕ پَتہٕ أمِس دیُت خۄدایَن یہِ چھُنہ نیٚچوٗ کران کَتھ وَتھ؟ کَتھ ہَے چھِ کران، بہٕ کیٛازِ وَنَے نہٕ کَتھ؟ أمِس چھُ سیٖنہٕ تہِ خراب أکیٛاہ۔ أمِس چھِ کران۔ زینان وینان چھُنہ نیٚچوٗ کِہیٖنۍ۔ اَتہِ کِہیٖنۍ، سُہ ہٮ۪کَکھ محلَس پرٛژھِتھ۔ یہِ چھُنہٕ کُنُے زوٚن ترٛاوُن نٮ۪بر کِہیٖنۍ۔ تُہۍ یِیِو ڈاکٹرَس، ڈاکٹر ارشدَس نِش، یہِ تہِ نِمو، تۄہہِ گژھِوٕ تَتہِ ڈاکٹر۔ کانٛہہ بٮ۪مار چھُ ہسپتالن منٛز چھِ بٮ۪مار، تِم تہِ چھِ بٮ۪مار یِمن نہٕ کانٛہہ ناو غلط کَمہِ خٲطرٕ؟ بہٕ کٕنہٕ پَنُن ایٖمان۔ یِمن نہٕ علاج خٲطرٕ 600531776۔ أکِس بٮ۪مارس شفا، کیٛازِ یہِ بٮ۪مار دٲری چھِ اِنسانس کمر کھسراوان تہٕ وَتہِ پٮ۪ٹھ منٛگناونہٕ خٲطرٕ مجبوٗر کران۔ نتہٕ چھُنہٕ کٲنٛسہِ آسان شوق، اللہ تعالیٰ ہس ورٲے منٛگہِ کانٛہہ کٲنٛسہِ۔ مگر حالات تہٕ غُربت چھِ اِنسانس مجبوٗر کران وَتہِ پٮ۪ٹھ نیرنہٕ خٲطرٕ۔ یہِ چھو نا بٔڑ یہِ۔ ییٚمِس مٲلِس اکھ نوجوان نیٚچوٗ یا نوجوان کوٗر آسہِ بٮ۪مار، سُہ مول چھُ مجبوٗر گژھان پتہٕ وَتہِ پٮ۪ٹھ نیرنہٕ خٲطرٕ، کیٛازِ مٲلِس ماجہِ چھِ اولاد سٕنٛز سٮ۪ٹھاہ دَگ آسان۔ یہِ چھُ آسان یہِ اولاد مٲلِس ماجہِ بُزرگ سبب۔ 600531776۔ مےٚ چھُ۔